محمد یاسین میر حظ روزان شکربال پورہ پایین حظ اسہ حظ اوس یتھ یہ روڈ حظ یتھ حظ اس پتمہ لٹہ حظ گمز کم یتھ حظ کر اس بلاک والو کم تمن حظ ترو یتھ روڈ حظ کہین تن یتھ حظ اس ورک آرڈر حظ دوپن اس گئے تمس اس کرو یتھ کم پانے تم حظ ون اتھ ورک آرڈر ہن بنائے تو ات کیا کریو تہی کم حظ ترویس پتہ حظ رات کس دمس تانت حظ ترو تم یتھ حظ کہین تن یتھ حظ اس رات حظ بنمس بل حظ اس حظ ون تمس یتھ روڈ ترو یتھ کت بارس مس بنے بل یتھ روڈ ترونے چھ تو تمس حظ ون اس یتھ کر حظ بل بند سہ حظ نژناوان حظ اس بلاک ول نژناوان حظ اس حظ اپیل کر یتھ گھر روڈ ترا اس سکول بچہ تم پھٹان رب دبس بیس حظ مستور راتن تہ گھان عذاب اس حظ مستور راتن عذاب حس عذاب گھان بیس یت اکس گھر سائیکل ہیت ات رب دبس مز ٹور بچہ حس تمس ناتان سہ ات رب دبس مز اس حس ناؤ گلزار احمد روزان حج ٹی کے پی پائین یت حس وچ اس پتمو لگ بھگ آس بہ ونکنس 40 ایئر آس مے ایج اس ووت تت پہ حس وچان یہ ڈیولپمنٹ کان تمہ آئی گھا کی ون آئی نریگا کم بلاک اس دم کام مگر یہ کام کرنے بروٹ بل حس درامت پونس کڑمت یتھے کن حس یہ روڈ یپر حض پکان باغن واغن مزے گا یپر سنی بھائی درامت بستہ تو ان گا پرابلم پکنس کیاز یت یہ روڈ کجو اس باہ فٹ کجو اس روڈ یت دبک یت ہسا روڈ تراؤن پتہ حظ یم سات گنم سن بھائی اور بلاکس منہ حس ون دک ورک آرڈر بنیمت اس کرو ات کم پانے اس کیا بیاکھ ٹھیکدار انن بی گام اس کرو پانے ات کم رات گئی یم بی بلاکس من تک ونان یت ہسا بل درامت یت ہسا پونس ترمت یہ اس ونان جناب شیبا میڈم یہ بی ڈی او سنگھپورا بی ڈی او تمس کر گزارش سین سہ دین یتس نظر بیس اعلیٰ حکامن کر گزارش تم وچن یم وتہ اعلیٰ اور معیاری سہولیات سے لیس وادی کا اپنی نوعیت کا پہلا اور منفرد طبی مراکز آصف میموریل ہیلتھ کیئر ہندوارہ اس طبی مراکز پر ایک چھت تلے تمام تر کی سہولیات بیماروں کے لیے میسر رکھی گئی ہے جدید مشینری کے ذریعے ہر طرح کے ٹیسٹ یہاں کرائے جاتے ہیں جن میں تھائرائیڈ ہارمونل ڈوپلن الٹرا سونوگرافی ڈیجیٹل ایکس رے ای سی جی اور ریگولر کنسلٹنسی وغیرہ کرائے جاتے ہیں مزید معلومات کے لیے ہمارے ان نمبرات پر رابطہ کریں ہمارا پتہ ہے آصف میموریل ہیلتھ کیئر ہندوارہ